اسہِ چھِ شبِ برات یِہے تعلیٖم یِوان، اس رات کو بیدار اگر رہنا ہے، اجتماعی طور چھُنہٕ کُنہِ ثٲبت۔ ہاں، گرِ کٔرۍتو، انفرادی طور ؤدِو۔ الحمدللہ تجربہ ہے میرا۔ اس رات کو رو، یِم ؤریَس خٲطرٕ فٲصلہٕ گژھن نا، جو مانگو گے اللہ تبارک و تعالیٰ دے۔ انشاءاللہ۔ انشاءاللہ، رب پر امید ہے۔ انشاءاللہ۔ یہِ چھِ سۄ رات یَتھ رۄبَن پانہٕ فرموو، بہٕ چھُسو قبوٗل کران۔ کیوں ہم سوئے ہوئے ہوتے ہیں؟ تَلہٕ حظ، اَسہِ منٛز چھُنہٕ حظ ہر کانٛہہ پریشان؟ کٲنٛسہِ صحتٕچ پریشٲنی، کٲنٛسہِ مالٕچ پریشٲنی، کٲنٛسہِ کارٕبارٕچ پریشٲنی، کٲنٛسہِ بدل اولادن ہٕنٛز پریشٲنی، کٲنٛسہِ مٲلِس ماجہِ ہٕنٛز پریشٲنی، کانٛہہ ٲخرت خٲطرٕ پریشان، کانٛہہ دُنیا خٲطرٕ پریشان۔ گوٚو یَتھ لہو لنگرس منٛز چھِ سٲری ہِوۍ۔ تَلہٕ حظ کٔرِو اللہ تعالیٰ ہَس یَتھ رٲژ منٛز زارٕ پار۔ یِنہٕ واجیٚنۍ راتھ چھِ 15 شعبان۔ کر حظ کٔرِو اکھ راتھا وقف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، میانہِ خٲطرٕ نہٕ کینٛہہ، میانہِ خٲطرٕ نہٕ کینٛہہ، پننہِ خٲطرٕ مٔنٛگِو، کٔرِو رۄبس زارٕ پار۔ ہٲیِو مہٕ کٲنٛسہِ کینٛہہ۔ مولوی صٲبس مہٕ گٔژھِو مسجد پاکس منٛز تہٕ ہٲیِوس تتہِ، ہے، أسۍ چھِ راتس کیٛاہ؟ گرِ روز حظ پننِس کمرس منٛز بیدار۔ خاندارِنۍ تہِ لٔر حظ، سۄ تہِ حظ پریشان، ژٕ تہِ حظ پریشان، اولاد تہِ حظ پریشان، ہر کانٛہہ حظ پریشان۔ ژور کمرٕ چھِ گرس منٛز، ژۄشوَے بٲژ بِہِو الگ الگ کمرس منٛز، ؤدِو اللہ تعالیٰ ہَس، چُٹھٕکۍ تھٲیِو دِتھ، اَنہِ گٔٹی ؤدِو رۄبس، پنٕنۍ یِم أنٛدرِکۍ دِلٕکۍ حال تھٲیِو۔ خدا کی قسم وعدہ کرتا ہوں، اللہ کی طرف سے وعدہ بھی ہے کہ ییٚلہِ تُہۍ مےٚ یِتھ کٲٹھۍ ؤدِو، رِیِو، کٲنٛسہِ چھو نہٕ پتہ، کٲنٛسی چھَنہٕ پتہ، مےٚ چھَنہٕ کٲنٛسی پتہ مُتعلق زِ کُس کیٛاہ چھُ منٛگان۔ ییٚلہِ یِم چیٖز گژھن، انشاءاللہ، انشاءاللہ چھُ اللہ تبارک و تعالیٰ ہَس پٮ۪ٹھ وۄمید، اللہ تبارک و تعالیٰ کرِ سٲنۍ دعا قبوٗل۔ انشاءاللہ تعالیٰ کرو اتھ قدر، اور یہِ أتھۍ یوت رٲژ نہٕ کینٛہہ، بلکہِ أکِس أکِس برٛنٛزِس کرو قدر۔ اللہ تبارک و تعالیٰ دِیِن وننہٕ بوزنُک زیادٕ۔